پٮ۪ٹھ کرو، پانٛژِ لٹہِ پرو بیمارن شفا یٲبی خٲطرٕ، مگر ہیٚزیو سٲلِم بر زبان۔ بسم الله الرحمن الرحيم. أمن يجيب المضطر إذا ويكشف السوء. أمن يجيب المضطر إذا دعاه. أمن يجيب المضطر إذا دعاه ويكشف السوء. أمن يجيب المضطر إذا دعاه ويكشف السوء. أمن يجيب المضطر إذا دعاه ويكشف السوء. صلوات سوزِو مولا۔ مومنیٖن چھُ باخبر یِوان کرنہٕ حسبِ دستوٗر، یُس اَسہِ 19 صفر بمطابق 14 اگست بروزِ برٛٮ۪سوار آسہِ، سۄ چھِ مجلس حسینی متی پورہ۔ اکھ صلوات سوٗزِو۔ تَمہِ پتہٕ چھُ 20 صفر بمطابق 15 اگست بروزِ جمعہ چھتہ بل، بیٛاکھ صلوات۔ حسبِ دستوٗر یۄس 28 صفر بمطابق 23 اگست بروزِ بٹوار چھِ یِوان، یہِ آسہِ اُتھوٗرا تہٕ بیٚیہِ آسہِ گُنڈسی بٹ، بیٛاکھ صلوات آسہِ۔ أتھۍ سۭتی چھِ اَسہِ اُمید 29 صفر یُس بمطابق 24 اگست بروزِ اتوار آسہِ، یہِ آسہِ مجلس حسینی بالہما۔ مولا سٕنٛدِ لولہٕ سوٗزتو اکھ بُلند صلوات۔ یِم یور حاضریٖن چھِ آمٕتۍ امام حسینہِ لولہٕ، مولا مشکل کشا سٕنٛدِ لولہٕ، یِہٕنٛدۍ حاجات روا گژھنہٕ باپتھ سوزو امیر المومنین علیہ الصلوۃ والسلامس اکھ بُلند صلوات۔ یہ مولا عباس علیہ السلام سٕنٛدِس ناوس پٮ۪ٹھ حاجات پوٗرٕ گژھنہٕ خٲطرٕ بُلند صلوات۔ تُلِو اَتھ اَکہِ لَٹہِ منٛگو خۄدایَس، خۄدایا، شفیع المولا مشکل کشا، سٲنۍ حاجات کر تہٕ روا، سانٮ۪ن گۄنہَن کر تہٕ گُزران۔ الہی خۄداوندا، أسۍ چھِ یِوان لولہٕ سان یِمن مجالسن منٛز۔ اَسہِ سارنٕے کر تہٕ یوسف سی ؤریَس منٛز زیارتِ چہردہ معصومین پاک نصیب، حج بیت اللہ کر تہٕ نصیب۔ اَسہِ سارنٕے چھے اُمید جناب زینب صلوات اللہ علیہا چھے تتہِ تنہِ تنہا، تس چھُنہٕ کٕہٕنۍ شمع زالان، مگر اسہِ سارنٕے کر تہٕ زیارتِ شام نصیب۔ الہی خداوندا، اسہِ چھِ گرن منٛز بیمار، اسہِ چھِ یتھ مجلس منٛز بیمار۔ چھا کانٛہہ بیمار اتھٕ تُلِتھ؟ خدایا، بہٕ پاسہِ اکھ بُلند صلوات۔ چھُ صاحبِ طریق پُکار۔ صلوات۔ املا، املا۔ بہٕ کتہِ یِمہٕ لا۔ صلوات۔ صاحبِ طریق۔ خبر انان بہٕ کتہِ یِمہٕ لا۔ أسۍ چھِ ییٚتِکۍ غریٖب، أسۍ چھِ فقیٖر لٲگِتھ یِوان۔ یُس یورٕ فقیٖر لٲگِتھ یورٕ یی، تَس سُنٛد أمیٖر چھِ جناب امیر المومنین علیہ الصلوۃ والسلام۔ صلوات۔ کِتھ پٲٹھۍ؟ ییٚلہِ أسیٖرن ہُنٛد دستگیٖر امیر، جناب امیر آل ییٚلہِ أسیٖرن ہُنٛد دستگیٖر جناب آل من كنتم مولا فهذا علي مولا، يد الله، عين الله، لسان الله، وجه الله، خیبر کشا، مشکل کشا، شان نبوتُک سوار، حیدر کرار، صاحب ذوالفقار، قوت پروردگار، آواز بلند صلوات۔ کیٛاہ کرو، وقتٕچ چھِ آسان خاص فِکر اِنسانَس۔ اگر کانٛہہ مِصرٕ ترٛاوو، یِم اَسہِ اُستاد چھِ، تِمَن چھُس معٲفی منٛگان۔ بیٛاکھ صلوات سوزُن۔ مولائے کائنات علی ابن ابی طالب علیہ الصلوۃ والسلام سٕنٛدِس خلافتس منٛز بوٗزِو۔ دپُن ابن سعدس ما ثٲبِت جُرم سزا مستلزم سزا۔ صلوات مولا۔ تھایس مقید بک شدید روزِ جزایی قاضی روزِ جزا۔ آیہِ ووٚنمو وضوٗ یِمن چشمن اکھ صلوات۔ سُہ گرفتار زندان لعنتی آبدی رائے مدتا یِمن دہانن تُہنٛدٮ۪ن زُو میون قربان۔ سُہ گرفتار زندان لعنتی آبدی رائے مدتا۔ وۄنۍ عٲجزو زٲری، بہٕ عٲجزو زٲری۔ پانس مےٚ کٔرۍزٮ۪م خبر یام زارٕ پار، یہِ دٔستی کر۔ گٔیہِ تس خبر یام گٔیہِ۔ ترٛےٚ حصہٕ چھِ اَتھ کَرٕنۍ۔ عرض کرِ پادشاہ دین و دنیا۔ از رایہِ انصاف کٔرِتوم قصوٗر معاف۔ او حسنہٕ گوشہِ گُزار، کریام زارٕ پارٕ مُرٕ تدنو۔ تۄہہِ ووٚنمو زُو وقتٕے چھَم فِکر آسان۔ بہٕ لگے بلاے۔ ادٕ پایے مبارک۔ چھُو، تِمو تہِ کوٚر حسنِ اخدود۔ ادٕ دامنِ سیدس، ییٚمہِ سٕنٛدِ خٲطرٕ تُہۍ یور آمُت چھِو، لگے بلاے۔ ادٕ دامنِ سید شہدا رٹہِ بر۔ تِمو تہِ کوٚر حسنِ۔ بہٕ لگو بلاے، بہٕ لگو بلاے۔ ٹھیٖک گوٚو، ٹھیٖک گوٚو، کینٛہہ چھُنہٕ پرواے۔ مگر دوستو، أمِس گٔے یتھ مجلس منٛز رِہا کوٚرُن، مگر کیٛاہ چھُس ونان مولا؟ دپان چھَس نا خبر چھے نا میانہِ پوٚترو۔ علی مرتضیٰ ونان مظلوم کربلا، لۄکُٹ اوس، کیٛاہ چھُس ونان؟ آز چھہن ژٕ ییٚتہِ۔ اَسہِ چھِ سارنٕے حاجات کر تہٕ روا۔ بِہِو حظ، بِہِو۔ بِہِو، بِہِو، بِہِو سٲری۔ زُو یِمن چشمن۔ بس ہا بہٕ پَرٕ یُتُے۔ مےٚ مۄکلیو ٹایم۔ اگر دوست دارو، مۄکلوو نہٕ کٲنٛسہِ آب نیشا، تِہُنٛدُے آب نیشا۔ یہِ آسہِ پیوٚمُت امام حسینس وٕنکیٚنس۔ مگر بہٕ وَنہٕ ترٛےٚ مِصرٕ۔ مےٚ وٕنی ٲسِو بوزان جناب زرِوٕنۍ مٔسیٖد۔ ہاے ہاے، ہاے ہاے، ہاے ہاے۔ سٲلِم ہیٚزیو بہ زبان۔ بس ترٛےٚ مِصرٕ وَنہٕ بہٕ کَرٕ دُعا۔ وٕچھ ہے یوسف خواب ہار۔ شاہ، بہٕ وَنَے زُو، تٔتھۍ شاہَس پٮ۪ٹھ آیہِ آے۔ بس، بس، فِکرا خاک، بس یہِ اکھ مِصرٕ بہٕ کرٕ دُعا۔ کیٛاہ وَنان جناب زینب؟ چھا بیمارا یتھ مجلسہِ منٛز؟ کیٛاہ وَنان جناب زینب؟ تعظیٖم تھایہِ بیمار وٕنکیٚنس۔ ہاے مےٚ کیٛاہ